بچو، آز چھُ اَسہِ پَرُن سبق شاہدرہ شریٖف۔ تواریٖخی، تھدِ پایہِ، مُریٖد، قیام، زٲلۍ پنجُر، وَگہٕ، لنٛگُر، عُرُس، محراب۔ تواریٖخی گوٚو ہِسٹارِکَل، پرٛانہِ پٮ۪ٹھ۔ تھدِ پایہِ گوٚو کٲنٛسہِ آسہِ کینٛہہ تھوٚد رُتبہٕ۔ مُریٖد گوٚو کانٛہہ آسان پیٖر، پَتہٕ آسان تَس پانَس سۭتۍ سۭتۍ کانٛہہ نفر، تَس چھِ وَنان مُریٖد۔ یا تٔمۍ سُنٛد کانٛہہ بَنان پیروکار، تٔمِس پَتہٕ پَتہٕ پَکان، تہٕ سُہ گوٚو تٔمۍ سُنٛد مُریٖد۔ قیام گوٚو روزُن کُنہِ جایہِ۔ زٲلۍ پنجُر گوٚو جالہِ ہِنٛدۍ پٲٹھۍ بَنٲیِتھ لٔکرِ ہٕنٛز دارِ۔ وَگہٕ، لنٛگر۔ لنٛگر گوٚو کُنہِ جایہِ بَناوُن کانٛہہ لنٛگر، تَتہِ کھٮ۪وان عام لوٗکھ یِوان کھٮ۪وان، مُسافِر خان۔ عُرُس، محراب۔ محراب گٔے تھٔز جاے کانٛہہ، کُنہِ جایہِ بَناوان کانٛہہ تھٔز جاے، مسجِد منٛز آسان اِمام سٕنٛز جاے، اَتھ چھِ وَنان محراب۔ رازویٖر چھِ جوٚمۍ صوٗبُک اکھ بوٚڑ علاقہٕ۔ یہِ علاقہٕ چھُ تواریٖخی اعتبار سٮ۪ٹھاہ اہم۔ اَتھ علاقَس منٛز چھِ تھدِ پایہِ عٲلِم، ادیٖب تہٕ بُزرگ پٲدٕ گٔمٕتۍ۔ یِمَن تواریٖخی شخصن منٛز چھُ سید غلام شاہ بادشاہ سٮ۪ٹھاہ ناماوار۔ تِہُنٛد زایہِ سن چھُ 1760 عیٖسوی ماننہٕ یِوان۔ یِم ٲسۍ راولپنڈِ منٛز زامٕتۍ۔ تَتہِ پٮ۪ٹھ چھُکھ رازویٖرِ تشریٖف اوٚنمُت۔ سن اوس 1765 عیٖسوی۔ اَمہِ وقتہٕ اوس ترٛوٗنٛس اکھ لۄکُٹ مۄکُٹ ریاست۔ اَمہِ ریاستُک بادشاہ اوس رُستُم خان۔ بادشاہن کوٚر أمِس روحٲنی بُزرگس سٮ۪ٹھاہ رُت اقبال تہٕ بنووُن یِہُنٛد مُریٖد۔ بابا غلام شاہ بادشاہ پھیٖرۍ اَمہِ علاقہٕ چٮ۪ن مُختٔلِف جاین۔ ٲخٕر وٲتۍ رتن پوٗرۍ بالس پٮ۪ٹھ، بال دامنس پٮ۪ٹھ کوٚرُکھ ہنا سُتھرِ جایہِ قیام۔ یہِ جاے چھِ رازویٖر سرے پٮ۪ٹھ 34 کِلوٗمیٖٹر تہٕ تھنہٕ منڈی پٮ۪ٹھ 5 کِلوٗمیٖٹر دوٗر۔ أنٛدۍ پٔکۍ چھُس گٔنۍ جنگل۔ دٔچھِنۍ کھوورۍ چھَس کۄلہٕ تہٕ آرٕ۔ اَتہِ چھِ پرٛٮ۪تھ طرفہٕ جاناوارن ہُنٛد بول بوش کنن گژھان۔ اَتھ جایہِ چھِ وٕنۍ شاہدرہ شریٖف وَنان۔ رازویٖر چھِ جوٚمۍ صوٗبُک اکھ بوٚڑ علاقہٕ۔ رازویٖر چھِ جاے، یہِ چھِ جوٚمۍ صوٗبُک اکھ بوٚڑ علاقہٕ۔ یہِ چھِ تواریٖخی اعتبار سٮ۪ٹھاہ اہم۔ اَتھ چھِ تواریٖخس منٛز سٮ۪ٹھاہ اہمیت۔ اَتھ علاقس منٛز چھِ تھدِ پایہِ عٲلِم، ادیٖب تہٕ بُزرگ پٲدٕ گٔمٕتۍ۔ اَتھ علاقس منٛز چھِ تھٔدۍ عٲلِم، علم زانن وٲلۍ، ادب زانن وٲلۍ تہٕ بیٚیہِ بُزرگ پٲدٕ گٔمٕتۍ۔ یِمن تواریٖخی شخصن منٛز چھِ سید غلام شاہ بادشاہ ناماوار۔ یِمن شخصن منٛز کُس چھُ ناماوار؟ سید غلام شاہ بادشاہ۔ تِہُنٛد زایہِ سن چھِ 1760 ماننہٕ یِوان۔ یِم چھِ 1760 عیٖسوی ماننہٕ یِوان۔ یِم چھِ زامٕتۍ 1760 عیٖسوی منٛز۔ یِم ٲسۍ راولپنڈِ منٛز زامٕتۍ۔ یِم کَتہِ ٲسۍ زامٕتۍ؟ راولپنڈِ منٛز۔ تَتہِ پٮ۪ٹھ چھُکھ رازویٖر تشریٖف اوٚنمُت۔ تَتہِ پٮ۪ٹھ آے وٲتۍ رازویٖر۔ سَنہٕ اوس 1765 عیٖسوی۔ یہِ کُس سَنہٕ اوس ییٚلہِ یِم رازویٖر وٲتۍ؟ یہِ اوس 1765 عیٖسوی۔ اَمہِ وقتہٕ اوس ترٛوٗنٛس اکھ لۄکُٹ مۄکُٹ ریاست۔ اَمہِ وقتہٕ اوس ترٛوٗنٛس لۄکُٹ مۄکُٹ، لۄکٕٹ ریاست اکھ۔ اَمہِ ریاستُک بادشاہ اوس رُستُم خان۔ یُس اَتہِ بادشاہ اوس، أمِس بادشاہس اوس ناو رُستُم خان۔ بادشاہن کوٚر أمِس روحٲنی بُزرگس سٮ۪ٹھاہ رُت استقبال تہٕ بنووُن یِہُنٛد مُریٖد۔ دَپان بادشاہن کوٚر أمِس استقبال تہٕ پتہٕ بنیٛاو یِہُنٛد مُریٖد۔ پتہٕ بنیٛاو أمۍ سُنٛد مُریٖد، أمِس بُزرگہٕ سُنٛد۔ بابا غلام شاہ بادشاہ پھیٖرۍ اَمہِ علاقہٕ چٮ۪ن مُختٔلِف جاین۔ دَپان یِم پھیٖرۍ اَمہِ علاقہٕ چٮ۪ن مُختٔلِف جاین، واریاہن جاین۔ ٲخٕر وٲتۍ رتن پوٗرۍ بالس پٮ۪ٹھ۔ ٲخٕرس وٲتۍ أکِس جایہِ، رتن پوٗر چھِ تَتھ جایہِ وَنان، تَتہِ أکِس بالس پٮ۪ٹھ۔ بال دامنس پٮ۪ٹھ کوٚرُکھ ہنا سُتھرِ جایہِ قیام۔ بال دامنس منٛز بیٖٹھۍ، بال دامنس پٮ۪ٹھ بیٖٹھۍ تہٕ کٔرٕکھ أکِس یہِ پٕلین جایہِ قیام، روٗزۍ اَتہِ أکِس پٕلین جایہِ۔ یہِ جاے چھِ رازویٖرِ سرے پٮ۪ٹھ 34 کِلوٗمیٖٹر تہٕ تھنہٕ منڈی پٮ۪ٹھ 5 کِلوٗمیٖٹر دوٗر۔ یہِ جاے چھِ رازویٖرِ پٮ۪ٹھ 34 کِلوٗمیٖٹر تہٕ تھنہٕ منڈی پٮ۪ٹھ چھِ 5 کِلوٗمیٖٹر دوٗر۔ أنٛدۍ پٔکۍ چھِس گٔنۍ جنگل۔ أنٛدۍ پٔکۍ کیٛاہ چھُس؟ جنگل۔ دٔچھِنۍ کھوورۍ چھِس کۄلہٕ تہٕ آرٕ۔ دٔچھِنۍ کھوورۍ چھِس کۄلہٕ تہٕ بیٚیہِ نالہٕ۔ اَتہِ چھِ پرٛٮ۪تھ طرفہٕ جاناوارن ہُنٛد بول بوش کنن گژھان۔ اَتہِ چھِ پرٛٮ۪تھ طرفہٕ آسان جاناوار بولان۔ اَتھ جایہِ چھِ وٕنۍ شاہدرہ شریٖف وَنان۔ اَتھ جایہِ کیٛاہ چھِ وَنان؟ شاہدرہ شریٖف۔ باقی وَسَلام۔